ایٚمینڈمنٹس کُن۔ اَمے موٗجوٗب چھُ راے ٹُکُر، کیازِ یہِ چھُ اَمے زٔمیٖن پٮ۪ٹھ آمُت یَتھ وننہٕ آو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ O man, O mankind, praise to your sustainer who created from your single person. اَتے پٮ۪ٹھ آو آدم بناونہٕ، یِہوٚے چھِ سۄ میٚژ یَتھ پٮ۪ٹھ أسۍ آدم سٲری دُنیاہَس چھِ آمژٕ۔ بیٚیہِ تَتھ کُن اِشارٕ۔ وۄنۍ چھَم نہٕ وٕنکٮ۪ن کَتھ کَڑنَس کینٛہہ، بیٚیہِ تَتھ کُن اِشارٕ، یُس ایگریمنٹ ژےٚ تہٕ مےٚ درمیان چھُ، یہوٗدِس، نصرٲنِس، کٲفرَس، مجوٗسیَس، کٲفرَس، پرٛٮ۪تھ کٲنٛسہِ ژےٚ تہٕ مےٚ درمیان تہٕ تٔمِس تہٕ مےٚ تہِ چھُ درمیان۔ سُہ گوٚو کیٛاہ؟ الست بربکم قالوا بلیٰ۔ پتہٕ بنوو اَتھ ایگریمنٹس خۄدایَن اکھ فرشتہ۔ کیٛاہ بنوو؟ رۄب چھُ وَنان، "إن أول بيت وضع للذي ببكة مباركا وهدى للعالمين۔" أتھۍ سۭتۍ کرو اختتام۔ دَپان، اولن یُس مےٚ گرٕ بنوو، سُہ بنوو مےٚ کُس؟ مطلب کُس؟ بیت اللہ۔ سُہ کُس گوٚو؟ مسجدِ حرام، خانہ۔ ژٕ کیٛازِ تھاوان أمِس گُزریمتِس اُکنُے تَلہٕ؟ اُکُن چھِس ترٛاوان۔ چھُ تَتھ ایگریمنٹس کُن۔ اَمے موٗجوٗب چھُ راے ٹُکُر۔ کیٛازِ یہِ چھُ اَمے زٔمیٖن پٮ۪ٹھ آمُت یَتھ وننہٕ آو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ O man, O mankind, praise to your sustainer who created from your single person. اَتے پٮ۪ٹھ آو آدم بناونہٕ، یِہوٚے چھِ سۄ میٚژ یَتھ پٮ۪ٹھ أسۍ آدم سٲری دُنیاہَس چھِ آمژٕ۔ بیٚیہِ تَتھ کُن اِشارٕ۔ وۄنۍ چھَم نہٕ وٕنکٮ۪ن کَتھ کَڑنَس کینٛہہ، بیٚیہِ تَتھ کُن اِشارٕ، یُس ایگریمنٹ ژےٚ تہٕ مےٚ درمیان چھُ، یہوٗدِس، نصرٲنِس، کٲفرَس، مجوٗسیَس، کٲفرَس، پرٛٮ۪تھ کٲنٛسہِ ژےٚ تہٕ مےٚ درمیان تہٕ تٔمِس تہٕ مےٚ تہِ چھُ درمیان۔ سُہ گوٚو کیٛاہ؟ الست بربکم قالوا بلیٰ۔ پتہٕ بنوو اَتھ ایگریمنٹس خۄدایَن اکھ فرشتہ۔ کیٛاہ بنوو؟ فرشتہٕ اکھ۔ یِہوٚے فرشتہٕ آو أکِس کنہِ ہٕنٛز شکلہِ منٛز بناونہٕ۔ کٔمۍ سٕنٛدِ؟ کنہِ ہٕنٛز شکلہِ منٛز۔ یہِ آو آدم صفی اللہس گفٹ دِنہٕ، یہِ ہدیہِ۔ یہِ ایگریمنٹ اکھ نِش یہِ زٔمیٖنس منٛز سۭتۍ، مگر یہِ کرُن نصب کتہِ تھاس؟ یہِ اوس میون مکرم گرٕ چھُ، سُہ گوٚو، تٔتھۍ چھِ ونان حجرِ اسود۔ کیٛاہ چھِس ونان؟ حجرِ اسود۔ تُکنُے چھُ أمِس ایگریمنٹس کُن روے کرُن، تٔمۍ سٕے پننِس اصل زٔمیٖنس کُن چھُ أمِس روے کرُن، تاکہِ ییٚتہِ آو أمِس چھُ تٔتھۍ کُلُّ شیء یرجع الی اصلہ، ظٲہرن یِتھ پٲٹھۍ، باطنن چھُ بیٛاکھ۔ اللہ، وَإِذِ ابْتَلَىٰ، خیال کٔرِو، سورہ بقرس منٛز رۄب فرمان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ کینٛژن کتھن ہُنٛد کوٚر امتحان پروردگار عالمینن ابراہیم خلیل اللہس۔ کینٛژن یِمن کتھن ہُنٛد امتحان کوٚر، تِم چھِ واریاہ کینٛہہ کتھٕ، تِمو منٛز چھِ اکھ کتھ یہِ تہِ، ییٚمیُک امتحان کوٚرنس، 90 وُہٕرۍ دیُتنس اولاد، حضرت اسماعیل ذبیح اللہ۔ حضرت اسماعیل علی نبینا علیہ الصلوۃ والسلام ییٚلہِ دعا کوٚر، رب ہب لی من الصالحین، اے رب، مےٚ کر تہٕ اولاد نیک عطا۔ کُس کوٚرنس عطا؟ مرحبا۔ حضرت اسماعیل علی نبینا علیہ الصلوۃ والسلام۔ یہِ تہِ چھُ یِمو کتھو منٛز اکھ امتحان۔ اتے ووٚتھُس سُہ، دوٚپنس، شامس منٛز گوٚو تولُد اسماعیل ذبیح اللہ۔ گرٕ واجنہِ لوگ حضرت سارہ سلام اللہ علیہا، دوٚپنس، نسا، یہِ ترٛاوُن سا تنہا دوٗر۔ یہِ ترٛاوُن تنہا دوٗر۔ اکھ چھِ گرٕ واجِنۍ ہاجرہ سلام اللہ علیہا، أمۍ سُنٛدُے چھُ اولاد اسماعیل ذبیح اللہ۔ ہاجرہ سلام اللہ علیہا زاو اسماعیل ذبیح اللہ۔ سارہ علیہ السلام، یۄس نمروٗد سٕنٛز کوٗر چھُ، أمِس گوٚو آزُردگی، مےٚ چھُنہٕ اولاد۔ دوٚپنَس، یہِ تُلُن وۄتھ سا، ترٛاوُن دوٗر تنہا۔ خۄدایَن کوٚرُس امتحان، خۄدایَن سوٗزُس حُکُم، دوٚپنَس، "اے ابراہیم خلیل اللہ، وۄٹھ تُل، یہِ ترٛاوُن دوٗر تنہا، یہِ ترٛاوُن دوٗر تنہا۔" اَتے تُلُن مُلکہِ شام پٮ۪ٹھ ابراہیم خلیل اللہن پنُن اولاد۔ کۭتیاہ ؤری زامُت چھُ؟ 90 وُہٕرۍ چھُ امتحان اکھ۔ اتے تُلُن دوٗر تنہا، ووت تتھ جایہِ مقامس پٮ۪ٹھ، یتھ جایہِ مقامس وٕنکٮ۪ن چھِ ونان خانہ کعبہ، مسجد حرام۔ یہِ چھُ صحرا، اتھ چھُنہٕ أنٛدۍ أنٛدۍ کِہیٖنۍ تہِ کانٛہہ چیٖزٕے۔ مگر یُتھُے ابراہیم خلیل اللہن واتنوو اتھ صحراہس منٛز پنُن یہِ اولاد تہٕ پنٕنۍ گھر واجِنۍ ہاجرہ سلام اللہ علیہا، یُتھُے یوٚت واتنوون، قرآن ووٚن سورہ ابراہیمس اندر ربن، "ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عند بیتک المحرم۔ ربنا لیقیموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون۔" ابراہیم خلیل اللہن تُل پنُن اولاد بیٚیہِ پنٕنۍ گھر واجِنۍ واتنٲوٕن أتھۍ جایہِ مقامس پٮ۪ٹھ۔ أتھۍ جایہِ، اتہِ چھُنہٕ کِہیٖنۍ۔ مگر کیٛاہ ونان ابراہیم خلیل اللہ؟ ییٚتہِ حدیث مبارک چھُ ترمذیُک، دپان، "اتق اللہ فراست المؤمن فلینظر بنور اللہ۔" خداے سٕنٛدٮ۪ن دوستن، خداے سٕنٛدٮ۪ن مومنن، خداے سٕنٛدٮ۪ن ولین ٲسۍزیو کھوژان، یِم چھِ تُہنٛدٮ۪ن دِلن ہُنٛد حال آسان خداے سٕنٛدِ نوٗرٕ سۭتۍ زانان۔ یِمن چھُ تِژھ بصارت، تیُتھ نوٗر خداین عطا کوٚرمُت، تمشون فی الارض۔ یِم چھِ تِم، قرآن دپان، یِم خداے سٕنٛدِ نوٗرٕ سۭتۍ چھِ آسان زٔمیٖن پٮ۪ٹھ پکان۔ گوٚو، خداے سٕنٛدٮ۪ن مومنن چھُ، یِمن ٲسۍزیو کھوژان، یِم چھِ تُہنٛدٮ۪ن دِلن ہُنٛد حال تہِ آسان زانان، یِمن ٲسۍزیو کھوژان۔ تہٕ ییٚتہِ وۄنۍ مومنن یوٗت کھوژو، تہٕ پیغمبرس کوٗتاہ گاش آسہِ؟ پیغمبرس کوتاہ آسہِ خداین پنُن معرفت عطا کوٚرمُت؟ یی ونان قرآن کیٛاہ دپان، "ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عند بیتک المحرم۔" ییٚلہِ پنُن اولاد ترٛووُن اسماعیل ذبیح اللہ، پنٕنۍ گرٕ واجِنۍ ترٛٲوٕن، مگر سۭتۍ دوٚپنس، "اے ربو، بہٕ چھُسے پنٕنۍ یہِ ذُریات ییٚتٮ۪ن بساوان۔" کیٛاہ ووٚنُن؟ اَمہِ ساتہٕ کیٛاہ چھُ اَتہِ؟ مرحبا، کِہیٖنۍ نہٕ۔ اَتہِ چھُنہٕ کٕہٕنۍ چیٖزٕے۔ اَتہِ چھَنہٕ سبزی تہِ تَلہٕ گاسہٕ تہِ۔ اَتہِ چھُ جنگلات، کوہ بیابان، صحرا، کِہیٖنۍ چھُنہٕ اَتہِ۔ مگر ابراہیم خلیل اللہ کیٛاہ وَنان؟ یہِ وَنان قرآن۔ دَپان، "ربنا، اے رب، انی، بہٕ، اسکنت، چھُسکھ سکوٗنت کرناوان، من ذریتی، پنُن ذُریات، پنٕنۍ گرٕ واجِنۍ، پنُن اسماعیل ذبیح اللہ۔" تۄہہِ توٚرا فِکرِ؟ یہِ چھُنہٕ اُکنُے یوت اِشارٕ کینٛہہ، پنُن ذُریاتس منٛز چھِ یِوان سۄ سٲرٕے، یِمن مُتعلق وننہٕ آو، "کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید۔" تِمن تمام، سُہ ترِ پانے فِکرِ۔ امہِ پتہٕ ییٚلہِ حضور سُنٛد دور آو، حضور سُنٛد مسکن گاہ تہِ اوس یِہوٚے مسجد حرام۔